من برکاتک و فضلک۔ یا اللہ، سانٮ۪ن گۄنہن کر مغفرت۔ یا اللہ، أسۍ چھِ گۄناہ گار، أسۍ چھِ خطا کار، أسۍ چھِ قصوٗروار، أسۍ چھِ عٲب دار۔ آمٕتۍ چھِ چٲنِس دربارس منٛز۔ یا اللہ، چھُ چونُے فضل، ژےٚ أنِتھ أسۍ یور۔ یا اللہ، وۄنۍ أنِتھ، یا اللہ، ییٚتہِ چھُ رحمتُک گرٕ۔ یا اللہ، وۄنۍ چھِ زارٕ پار کران، وۄنۍ کر بوٚڑ مغفرت۔ یا اللہ، وۄنۍ کر بوٚڑ مغفرت۔ پوٗرٕ اُمتس کر مغفرت، پوٗرٕ اُمتس کر مغفرت۔ آز تام یۄس زندگی گُزرے گۄنہن منٛز، تہٕ أسۍ چھِ تتھ معٲفی منٛگان۔ یا اللہ، أسۍ چھِ تتھ توبہٕ کران۔ یا اللہ، وۄنۍ کر ایٖمانٕچ نوٗر عطا، ایٖمانُک نوٗر کر عطا، ہدایتُک نوٗر کر عطا، اعمالن ہُنٛد ظہوٗر کر عطا، سنتن ہُنٛد ظہوٗر کر عطا۔ یا اللہ، پنٕنۍ ناراضگی کر دوٗر۔ یا اللہ، پنٕنۍ ناراضگی کر دوٗر۔ یا اللہ، پنٕنۍ ناراضگی کر دوٗر۔ حضرت رسول اکرم صلی اللہ علیہ وسلم عشق محبت کر عطا۔ یا اللہ، حضور علیہ الصلوۃ والسلام عشق محبت کر عطا۔ یا اللہ، تِہنٛدٮ۪ن مبارک سنتن پٮ۪ٹھ دِ اللہ زندگی گُزارنُک توفیق۔ یا اللہ، پنُن فضل کر عطا۔ آقا، تِہنٛدِس شفاعتس کر اُمیدوار۔ حوض کوثرٕچ تریش کر نصیب۔ جنت الفردوس کر عطا۔ جنت الفردوس کر عطا۔ پنُن فضل کر عطا، پنُن کرم کر عطا۔ یا اللہ، یا اللہ، سٲری چھِ أسۍ آمٕتۍ۔ یا اللہ، اگر ژٕ اَسہِ دَکہٕ دِکھ، أسۍ چھِ دَکسٕے لایق۔ اگر ژٕ اَسہِ دٕرٕ کَرَکھ، أسۍ چھِ دٕرسٕے لایق۔ مگر ژٕے وَن تہٕ أسۍ کوٚت گژھو؟ اَسہِ کُس رَٹہِ ژےٚ وَرٲے؟ أسۍ کٔمِس منٛگو ژےٚ وَرٲے؟ اَسہِ کُس چھُ ژےٚ وَرٲے؟ بوے گوٚو چھتان اَسہِ وَنان وَنان، کرنے والی ذات اللہ کی۔ یا اللہ، یِم پِتٕر واتن تُہۍ پامہٕ دَپان، ہے، تۄہہِ کوٗتاہ کیٛاہ گیونا تَتہِ؟ یا اللہ، یا اللہ، ہِندا تہِ آیہِ، تٔمِس تہِ ما لوٚگ نبی سٕنٛدِ دربارٕ دَکہٕ۔ یا اللہ، عکرمہ بن ابو جہل تہِ آو، تٔمِس تہِ لوٚگ نہٕ دَکہٕ۔ ابو سفیان آے، یا اللہ، خالد بن ولید آے، سٲری بنے رضی اللہ تعالیٰ عنہ۔ یا اللہ، أسۍ چھِ زارٕ پارٕ کران۔ یا اللہ، ژےٚ فرمووُتھ پننِس نبی پاکس، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ"، سٲیِل آسہِ یِوان دَکہٕ نہ حض ٲسۍ نہٕ دِوان رحمتٕکۍ نبی۔ یہِ نہ حض چھَنہٕ چٲنۍ شان، ژٕ دِکھ دَکہٕ، اے حضرت محمد سٕنٛدِ خۄدایہِ۔ أسۍ ہے ژےٚ نِش آمٕتۍ چھِ، ییٚلہِ پگاہ یہِ ڈایری گژھی نبیَس کہِ سا ییٖتٮ۪ن کوٚرُن مغفرت، خۄش گژھی حضرت رسول اکرم۔ آز کر تہٕ اَسہِ سارنٕے مغفرت، آز کر تہٕ بٔڑِس مغفرتس اُمیدوار۔ یا اللہ، بٔڑِس مغفرتس اُمیدوار۔ یا اللہ، ستٲری ہُنٛد معاملہٕ کر تہٕ عطا۔ یا اللہ، پننہِ معرفتُک نوٗر کر تہٕ عطا۔ پنُن تعلق کر تہٕ نصیب، نبی سُنٛد عشق و محبت کر تہٕ نصیب۔ یا اللہ، یہِ کینٛژھا بوٗز تہٕ ووٚن، تتھ پٮ۪ٹھ تہِ عمل کرنُک توفیق۔ یا اللہ، پنُن فضل کر تہٕ عطا۔ سانٮ۪ن گرِکٮ۪ن کر ہدایت، سانٮ۪ن اولادن کر ہدایت، سٲنِس مٲلِس ماجہِ کر ہدایت، سانٮ۪ن بیٚنٮ۪ن باین کر ہدایت، ہمساین ٲشناون کر ہدایت، پوٗرٕ اُمتس کر ہدایت۔ پوٗرٕ اُمت بناوُن ایک اور نیک۔ پتھر پیومُت اُمت تُلُن تھوٚد، پتھر پیومُت اُمت تُلُن تھوٚد۔ بیکس اُمتس کر دستگیری، بٲطل کرُن نیست نابود، بٲطل سٕنٛز سکیٖم کر نیست نابود۔ یا اللہ، مسلمان کِس ایٖمانس کر رٲچھ، جانس، مالس، عزتس، آبروس کر رٲچھ، مساجدن، خانقاہن، مدارسن کر رٲچھ، مکاتبن کر رٲچھ، علماء کرامن کر رٲچھ، صلحن کر رٲچھ، حرم شریفن کر رٲچھ، حرمین شریفن کر رٲچھ، پنُن مدد کر عطا۔ یا اللہ، تور دِ اَسہِ واتنُک توفیق، بار بار دِ تور واتنُک توفیق۔ تمِچ تِہنٛز ستھ تھاو اَسہِ پوشناو اَسہِ، تمِچ ستھ پوشناو اَسہِ، پنُن مدد کر عطا، پنُن فضل کر عطا۔ پتھر پیومُت اُمت تُلُن تھوٚد۔ یا اللہ، زارٕ پار چھِ کران آز بیمارن شفا، اُمت کٮ۪ن بیمارن شفا۔ یۄس یہِ وبٲیی بیماری کر دوٗر، ییٚمِس یہِ لٔجمٕژ تٔمِس بخش شفا، باقین کر پنٕنۍ رٲچھ۔ تمام ووکھٕ بیماریو نِش نجات، ہسپتالن منٛز، گرن منٛز، لۄکٕٹۍ بٔڑۍ، مرد زنان، یِم تہِ بیمار، تِمن بخش شفا۔ یِمو سوالہِ دُعا ترٛوومُت، تِمن بخش شفا۔ یا اللہ، زیرِ نظر بیمارن شفا۔ یا اللہ، زیرِ نظر بیمارن شفا۔ بیمار تہِ محتاج ژےٚ کُن، بیمٲرۍ تہِ محتاج ژےٚ کُن، ڈاکٹر تہِ محتاج ژےٚ کُن، دوا تہِ محتاج ژےٚ کُن۔ أسۍ 7 وُہٕرۍ پتہٕ حضرت ایوبس شفا دِنہٕ والہِ خۄدایہِ سٕے طاقت چھُ آز۔ آز کر تہٕ سانٮ۪ن بیمارن شفا، آز کر تہٕ سانٮ۪ن بیمارن شفا۔ یِم گُزریمٕتۍ تِمن کر مغفرت، سانٮ۪ن اسلافن کر مغفرت، سانٮ۪ن اسلافن کر مغفرت۔ پنُن فضل کر عطا، پنُن کرم کر عطا، پننہِ مہربٲنی کر عطا، دُنیاہُک ٲخرتُک خٲر کر عطا، دُنیاہٕکہِ ٲخرت کہِ شرٕ نِش دِ نجات۔ یا اللہ، یِم مساجد، یا اللہ، یِم مساجد چھِ، یِم تقاضہٕ چھِ، یا اللہ، تِم کر پننیو خزانو منٛز پوٗرٕ۔ یا اللہ، روحٲنی اعتبار تہِ بناوُن یہِ فٲیدٕ مند۔ یا اللہ، ڈھانچہٕ کہِ اعتبار تہِ بناوُن یہِ فٲیدٕ مند۔ یا اللہ، یِم انوارات، یِم مساجدن منٛز چھِ، یا اللہ، خصوٗصی چٲنۍ نظر چھِ، یا اللہ، یتھ منٛز تھاو پنٕنۍ نظر۔ یا اللہ، پنُن مدد کرُکھ عطا۔ ییٚتہِ پٮ۪ٹھ کرٕنۍ دیٖنٕکۍ چشمہٕ جٲری، دیٖنٕچ محنت جٲری، ایٖمانٕچ محنت جٲری، پرُن تہٕ پرناوُن جٲری، ذِکر اذکار جٲری، دیٖنٕچ محنت کرو ییٚتہِ پٮ۪ٹھ جٲری۔ یِمن سانٮ۪ن بُزرگن ہُنٛد سایہِ پوشناو اَسہِ، یِمن علماہن ہُنٛد سایہِ پوشناو اَسہِ۔ یا اللہ، زارٕ پار چھِ کران کٔمِس کٔمِس کیٛاہ کیٛاہ۔ اللہ، وَنوے تہِ کوتاہ حاجت، ژٕ چھُکھ سٲنۍ حاجت سانیو تہِ زیادٕ زانان۔ یا اللہ، چھَنہٕ پتہ کٔمِس کٔمِس کم کم آرزوٗ چھِ۔ یا اللہ، لۄکٕٹۍ تہِ چھِ آمٕتۍ، بٔڑۍ تہِ چھِ آمٕتۍ۔ یا اللہ، موج سفید تہِ چھِ اَتھٕ دٲرِتھ منٛگان۔ یا اللہ، گٲنٛٹہٕ گوٚو اگر اللہ چٲنۍ تعریٖف تہٕ چٲنِس نبی سٕنٛدۍ تعریٖف کران۔ یا اللہ، اگر یہِ مجمہٕ کٲنٛسہِ بخیلس گژھِ ہے نا، 5 مِنٹن کرِ ہے، 2 مِنٹن زارٕ پار، سُہ تہِ ما ترٛاوِ ہا کۄچھِ منٛز۔ یا اللہ، ژٕ چھُکھ پادشاہن ہُنٛد پادشاہ، شہنشاہن ہُنٛد چھُکھ شہنشاہ، دکہٕ دِکھ دکسٕے لایق چھِ أسۍ، دُرٕ کرکھ دُرسٕے لایق چھِ أسۍ۔ یا اللہ، ژٕے وَن تہٕ أسۍ کوٚت گژھو ژےٚ ورٲے؟ یا اللہ، ژےٚ فرمووُتھ نا، ییٚمہِ ساتہٕ موج سفید چھِ آسان اَتھٕ دٲرِتھ منٛگان، بہٕ چھُس ملکن ونان، ملکو، ہتا مےٚ آسہِ شرم گژھان، بہٕ کڑٕ نا یہِ پننہِ دربارٕ منٛزٕ خٲلی۔ یا اللہ، موج سفید تہِ چھِ اَتھٕ دٲرِتھ۔ یا اللہ، جوان تہِ چھِ اَتھٕ دٲرِتھ، در جوانی توبہٕ کردم شیوۂ پیغمبری۔ یا اللہ، معصوم بچہِ تہِ چھِ یتھ منٛز، یتھ منٛز آسن حفظ کلام اللہ، یِہُنٛد تِمن چون قرآن سیٖنس منٛز آسہِ۔ یا اللہ، یتھ منٛز چھِ نٲیبِ رسوٗل تہِ اَتھٕ دٲرِتھ۔ یی نا کٲنٛسہِ ہُنٛد عار وٕنکیٚنس۔ یا اللہ، از کر تہٕ سٲنِس منٛگنس اجابت، از سٲنِس منٛگنس اجابت، از سٲنِس منٛگنس اجابت۔ یہِ موٚنگُتھ تہِ کر تہٕ قبوٗل، یہِ منٛگنہٕ رُت تہِ کر قبوٗل، یِم دُعا کر پننہِ فضلہٕ کرمہٕ سۭتۍ قبوٗل۔ سبحان ربك رب العزة عما يصفون.